کران زِ اَسہِ چھُ یہِ فلسطیٖنُک مسلہٕ مۄکلاوُن کُنہِ تہِ پٲٹھۍ بناوُن قُدس اسرائیلٕچ راجدٲنی تہٕ اسرائیل فلسطیٖن کٮ۪ن خوٗنس سۭتۍ کوٚرُکھ سودا. یِہوے تبلیغ امام سُنٛد چھُ پوٗرٕ دُنیاہس مجبوٗر کران تتھ خلاف احتجاج کرنس، تتھ خلاف پنٕنۍ آواز تُلنس. ونیُک تانیٚتھ سپٕتۍ یِم تمام ماڈل آف ریزولوٗشن فیل، چاہے یِم امریکہن دِتۍ، چاہے یِم اقوام متحدن دِتۍ، صرف تہٕ صرف